پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یہِ چھِ اکھ آفٲقی حقیٖقت زِ یہوٗد، ہنود تہٕ نصارا چھِنہٕ مُسلمانن ہٕنٛدۍ دوست، بلکہِ یِم چھِ پانہٕ ؤنۍ دوست تہٕ پننٮ۪ن مفاداتن پوچھر دِنہٕ باپتھ اکھ أکِس سۭتۍ بھرپوٗر تعاوُن تہٕ مدد فراہم کران۔ قرآنِ کریٖمس منٛز بیان کرنہٕ آمژِ امہِ آفٲقی حقیٖقتٕچ سٲدروار مثال چھِ بھارتُک تہٕ اسرائیلُک گٹھ جوڑ تہٕ مُسلمانن خلاف مشترکہٕ ظٲلمانہٕ تہٕ یچھ سامرٲجی منصوٗبہٕ ورتاوٕنۍ۔ اسرائیل، یِم تہِ انسٲنیت اوس مسلم کُش پالیسی تہٕ فلسطینی مُسلمانن پننہِ سرزمین منٛز بے دخل کرنٕکۍ منصوٗبہٕ ورتاوان چھِ، تِمے اسرائیلی تجزیہٕکۍ ظٲلمانہٕ تہٕ یچھ حربہٕ چھِ وۄنۍ بھارت، مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن مُسلمانن ہٕنٛزِ نسل کُشی تہٕ کٲشرٮ۪ن ہٕنٛزِ سرزمین پٮ۪ٹھ بھارتی جبری قبضس طول دِنہٕ باپتھ آزماوان۔ ونن والٮ۪ن ہُنٛد ونُن چھُ زِ شمون پیرز ییٚلہِ بحیثیتِ اسرائیلی وزیر خارجہ 1993 منٛز بھارتہٕ کِس دورس پٮ۪ٹھ آیہِ، تِمو دیُت حکوٗمتی وفدٕ کِس سطحس پٮ۪ٹھ بھارتس یہِ مشورٕ زِ مسئلہ کشمیر ختم کرنہٕ تہٕ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی دباونہٕ باپتھ گژھن اسرائیلی طرزٕچ پالیسی تحت بھارتی ہیٚنٛدۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آباد کرنہٕ یِنۍ۔ نریندر مودی حکوٗمتُک 5 اگست سنہٕ 2019 غٲر جمہوٗری تہٕ یک طرفہٕ اقدام چھِ اَمی اسرائیلی تجزیہ طریٖقُک اکھ سُہ یچھ منصوٗبہٕ، ییٚمیُک اصل مقصد تِم بھارتی سامرٲجی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کٔرِتھ نہ صرف لچھِ بٔدٮ۪ن بھارتی ہیٚنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنۍ چھِ، بلکہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد اسلٲمی کلچر انڈینائز کرنس سۭتۍ سۭتۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلم اکثریتی شناخت تہٕ کٲشرٮ۪ن ہٕنٛز بھارتی نِش الگ قومی پہچان تام ختم کرٕنۍ چھِ۔ وۄنۍ چھِ مودی حکوٗمتٕکہِ طرفہٕ اسرائیلس مقبوض جوٚم تہٕ کٔشیٖرِ منٛز زٕ ایگریکلچر تحقیٖقٲتی سینٹر قٲیِم کرنُک اجازت دِنہٕ آمُت۔ مُدعا تہٕ مقصد چھُنہٕ کٲشرٮ۪ن زراعت کِس شعبس منٛز کانٛہہ فٲیدٕ واتناوُن، بلکہِ اسرائیلی مٲہریٖنن تہٕ جاسوٗسن ایگریکلچر تحقیٖقٲتی مُہِمہِ ہٕنٛدِ ذٔریعہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز علاقن ہٕنٛز سروے تہٕ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی سۭتۍ وابستگی ہٕنٛز زٲنکٲری حٲصِل کٔرِتھ بھارتی پالیسی ساز ادارن کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت چہِ تحریٖکہِ دباونہٕ باپتھ مشورٕ دِنۍ۔